سامعیٖن محترم، از چھِ سانہِ کٔشیٖرِ ہٕنٛدِس أکِس بُلند پایہِ ادیٖب، قلمکار، شٲعر، اُستاد تہٕ نقاد منظور ہاشمی صٲبٕنۍ برسی۔ تِم چھِ أزکی دۄہ 1997 منٛز وفات سپٕدمٕتۍ۔ منظور ہاشمی صٲبُن اصل ناو اوس سید علی ہاشمی۔ یِم چھِ 15 مئی 1935 عیسویس منٛز وترگام ووگرِ زامٕتۍ۔ بابہٕ صٲبس اوسُکھ سید صفدر ناو۔ یوٚدوَے یہِ گرٕ پتھ کالہِ زیادٕ پوٚرمُت لیوٚکھمُت اوس نہٕ، اما قرٲنی تہٕ دینی تعلیٖم چھِ اتھ گرس پتہٕ وتھٕ مقدر ٲسمٕژ۔ منظور ہاشمی صٲبٕنۍ بابہٕ صٲب ٲسۍ پیشہٕ کِنۍ سٔژ تہٕ امہِ علاوٕ ٲسۍ امہِ دور کہِ رٮ۪واجہِ مُطٲبِق اکھ رٮ۪وٲیتی عربی تہٕ فارسی خوان تہِ۔ کٲشرٮ۪ن منظوٗم دلیلن، جنگ نامن تہٕ داستانن ہٕنٛدۍ اکھ زٕ قلمی نسخہٕ ٲسۍ یِہنٛدِس گرس منٛز موجود، یِمو پٮ۪ٹھٕ سید صفدر ونٛدٕ رٲژن منٛز ژٲنٛگۍ گاشس تل سام نامہٕ تہٕ خاور نامہٕ چہِ دلیلہٕ بوزناوان ٲسۍ۔ امی ماحولن دیُت منظور ہاشمی صٲبنِس شٲعرانہٕ ذہنس وُتُش تہٕ بنیٛاو تسٕنٛزن تخلیقی صلٲحیژن ہُنٛد محرک تہِ۔ منظور ہاشمی چھِ مسا مسا 6 وُہٕرۍ ٲسمٕتۍ، ییٚلہِ یِہٕنٛدۍ بابہٕ صٲب سید صفدر 40 ؤرشہِ وٲنٛسہِ منٛز ییٚمہِ عالمہٕ گٔیہِ۔ امے سببہٕ پیوٚو یِہنٛزِ تعلیٖمہِ تربیتُک تہٕ کفالتُک بار أمۍ سٕنٛدِس پیٚترس سید قٲسم صٲبس تُلُن۔ منظور ہاشمی صٲبن چھِ ابتدٲیی تعلیٖم وترگام کِس أکِس گورنمنٹ پرائمری سکولس منٛز حٲصِل کٔرمٕژ۔ اتہِ پٲنٛژمہِ جمٲژ ہُنٛد امتحان پاس کٔرِتھ مزید تعلیٖم حٲصِل کرنہٕ خٲطرٕ آیہِ ہاشمی صٲب ورمُلہِ کِس نیشنل سکولس منٛز درج کرنہٕ، مگر ٲٹھمہِ جمٲژ ہُنٛد امتحان پاس کرنہٕ برونٛٹھٕے سپُد ہاشمی صٲب ٹائیفائیڈ چہِ بٮ۪مارِ منٛز مبتلا، ییٚمہِ کِنۍ تِہنٛزِ تعلیٖمہِ ہُنٛد سلسلہٕ منقطع سپُد۔ یانۍ ہاشمی صٲب صحت یاب سپٕدۍ، یِم بیٖٹھۍ پننِس چچہِ بابس سۭتۍ سٕژ کامہِ۔ مگر کینٛہہ وق گُزرِتھ سپُد یِہنٛدِس چچہِ بابس احساس زِ یہِ معصوم شُر گوٚژھ تعلیٖم و تربیت تہِ پرٛاوُن۔ تِمو سوٗز سُہ ووگرِ کِس مولوی حفیظ اللہ صٲبس نِش گُلستانِ سعدی تہٕ بوستانِ سعدی پرنہِ۔ چناچہ 5 ؤرین روٗدۍ ہاشمی صٲب سٕژ کٲم تہِ کران تہٕ لرِ لوٚر فارسی، عربی تہٕ مروجہ تعلیٖم تہِ پران۔ تہٕ امہِ پتہٕ کوٚر یِمو 1954 منٛز ادیب عٲلم امتحان بڑٕ اعزاز سان پاس، یتھ منٛز تِمو جموں کشمیر یونیورسٹی اندر فرسٹ پوزیشن حٲصِل کٔر۔ 10مہِ جمٲژ ہُنٛد امتحان پاس کٔرتھٕے گٔیہِ منظور ہاشمی 1956 منٛز گورنمنٹ پرائمری سکولس منٛز وۄستاد تعینات۔ ذہین تہٕ محنتی آسنہٕ کِنۍ روٗد یِمن مزید تعلیٖم پراونُک شوق دامن گیٖر، چناچہ یِمو کوٚر ایم اے اردو تہٕ بی ایڈٕچ ڈگری تہِ حٲصِل۔ أتھۍ دوران ہیٚژ ہاشمی صٲبن 1959 پٮ۪ٹھٕ شٲعری تہِ کرٕنۍ۔ بقولِ امین کامل، منظور ہاشمی سُنٛد بجر چھُ تٔمۍ سٕنٛزِ شٲعرانہٕ سنجیدگی منٛز موجود۔ سُہ چھُ شٲعری شٲعری خٲطرٕ کران، کُنہِ طمع خٲطرٕ چھُنہٕ قٲفیہِ رلاونہِ بیہوان۔ تٔمۍ سُنٛد بجر چھُ یہِ تہِ زِ سُہ چھُنہٕ پرٛانٮ۪ن مرگُزارن پیٖر گنٛزراوان، بلکہِ چھُ ییٚمہِ زمانہٕ چٮ۪ن مرگن ژھالہٕ ناوان تہٕ سُہ چھُ کٲنٛسہِ تہِ تجربہٕ کار سٕنٛدۍ مشورٕ قبوٗل کران۔ ہاشمی صٲب یوٚدوَے کم گو تہٕ سنجیدٕ طبیعت ٲسۍ، تاہم علمی تہٕ ادبی محفلن منٛز ٲسۍ پننٮ۪ن دوستن تہٕ شٲگِردن سۭتۍ مٔنٛزۍ مٔنٛزۍ پننہِ ظریفانہِ کتھ باتھِ سۭتۍ محفلہِ رونق بخشان۔ منظور ہاشمی صٲب گٔیہِ 1993 منٛز سرکٲرۍ نوکری نِش فارغ۔ کٲشرِ شعر و ادبُک انہار شیرنس تہٕ پٲراونس منٛز کٔر منظور ہاشمی صٲبن تھکہٕ رُژھ محنت تہٕ ییٚمیُک مٲرۍ منظر تہٕ بہار تِہنٛدٮ۪ن ذٲتی تصنیفاتن تہٕ تخلیقاتن منٛز ژینہٕ وَن چھُ دِوان۔ منظور ہاشمی صٲبنٮ۪ن تصنیفاتن منٛز چھِ یِہنٛزٕ مشہوٗر کِتابہٕ گِرمال، زعفران زار، عرضِ وطن، لولُک سرگم، اصحابِ حسین علیہ السلام، اچھر پھُلے، گوشہِ چمن، ٲنہٕ تہٕ عکس، راے، مضراب شٲمِل۔ یِمو طبعزاد کِتابو علاوٕ کوٚر ہاشمی صٲبن امیر شاہ کریری سُنٛد رزمیہ کارنامہٕ، سام نامہٕ تہٕ خاور نامہٕ سٮ۪ٹھاہ محنت تہٕ مشقت سان تحقیق کٔرِتھ تالیف۔ ٲخٕر کار گوٚو کٲشرِ زبٲنۍ ہُنٛد یہِ نامور شٲعر 62 ؤرشہِ وٲنٛسہِ منٛز 13 جوٗن 1997 عیسوی رحمتِ حق۔ یِہُنٛد ہمکال تہٕ کٲشرِ ادبُک قداور شٲعر شیر علی مشغول چھِ منظور ہاشمی صٲبس متعلق لیکھان، شمع اوسُکھ سراپا نوٗر اوسُکھ، ادیبن منٛز ژٕ ادبُک طوٗر اوسُکھ۔ گُلہ پھوٚلمُت ژٕ اوسُکھ پتھ ونس منٛز، کوہن ژھایے بِہِتھ مستوٗر اوسُکھ۔ وزان روٗزی یہِ چونُے لولہٕ سرگم، ژٕ گرٛزوُن ساز تے سنتوٗر اوسُکھ۔